شكرا يا ربي شكرا هديت قلبي شكرا قوت دربي شكرا شكرا. السلام عليكم ورحمة الله. بسم الله الصلاة والسلام على رسول الله وبعد. أشي مختصر رسالة كلام أصول في التفسير للشيخ العلامة محمد بن صالح العثيمين رحمه الله. أتمنى كورش راتوك درس يسأل الحمد لله قرآن كريم كيس بارس اندر أوس أمش تعريف اور امیچ عظمت امیچ برکہ وغیرہ یم کر رات بیان تمہ پہ وات مصنف سندس یت کلامس والقرآن الکریم مصدر شریعت الاسلامیہ قرآن مجید چھ سانہ شریعت سورس سانہ شریعت مصدر گو یل کھا حکم ژھانڈو اچھ گت وچن قرآن کیا ونان ات بارس مز التي بعث بها محمد صلى الله عليه وسلم الى الناس کافہ یس مبعوث آو کرنا محمد علیہ الصلاۃ والسلام یہ قرآن مجید ہتن تمام لکن کن امی دلیل کیا قال اللہ تعالی سندی فرمان تبارک الذی نزل الفرقان علی عبده لیکون للعالمین نذیرا برکت وہ چھ ذات یم پن فرقان نازل کور پنس خاص بندس پہ تاکہ تمام کائنات خطر بن سو ڈراون کتاب انزلناه اليك اشز کری کتاب تہ کو نازل لنخرج الناس من الظلمات الى النور امی کتاب کے ذریعے کڑو تی لوک ان گٹیو منزن نور اس کن ہدایت اس کن باذن ربهم الى صراط العزيز الحميد اللہ تعالی سنی اذن سید ککن تت وات کن یس العزیز الحمید سن وات الله الذي له ما في السماوات وما في الارض الله تعالى سوي ملكيت شي كان اسمان انت زمين اندر وويل للكافرين من عذاب شديد اور ويل هچ تمن كافرن اور بي هچ عذاب شديد يم ات قران شي انكار كران وسنه النبي بيش رسول الله صلى الله عليه وسلم سنه مصدر تشريع ايضا یہ سورس سانی شریعت اسلامی کما قرارہ القرآن اور یہ کم دیت قرار قرآن یہ کم دیت قرار یہ مصدر قرآن مجید یعنی یہ دلیل کہ سنت تہ ہسا مصدر سورس احکام اسلامی شریعت اسلامی امس کیا دلیل چھ قال اللہ تعالی سن یہ فرمان من یطع الرسول فقد اطاع اللہ یعنی رسول علیہ الصلوۃ والسلام سن اطاعت کر تمی کر اللہ تعالی سن اطاعت وَمَنْ تَوَلَّى فَمَا أَرْسَلْنَاكَ عَلَيْهِمْ حَفِيظًا اگر حظ یم بوت پھرن امی قرآن مجید نشن امی تہندی سنت نشن تیلہ چھن تو یہندی خاطر حافظ کرمن مقرر اللہ تعالیٰ ہن کی وَمَنْ يَعْصِ اللَّهَ وَرَسُولَهُ یس نافرمانی کر اللہ تعالیٰ تو تم سنی رسول علیہ الصلاۃ والسلام سوز فقد ضل ضلالا مبینا بس بتحقیق سو گو اکس وجہ گمراہی منز وما اعطاكم الرسول فخذوه يكيسا تهي رسول ديو تذكروا تاب وما نحاكم عنه فانتهوا اور يمشن تهي النبي عليه الصلاة والسلام ركايو تهي شركيو قل ان كنتم تحبون الله فاتبعوني يحببكم الله تيوانيو يمن يا رسول الله صلى الله عليه وسلم اگر تي الله تعالى ستن محبت دعوة شكرا تلك من اتباع لجم يحببكم الله اور ام اتباع ست ملتے اللہ تعالی سن قرب اللہ تعالی سن محبت ويغفر لكم ذنوبكم اور اللہ تعالی کہتے ہیں خطا معاف والله غفور رحيم اور اللہ تعالی شو مغفرت کرن ول اللہ تعالی شو رحم کرن ول نعم گو یمو تمام آیت بینہ سید گو ثابت کہ سنت تہ سچو سانی شریعت مصدر بنیادی سورو چھ زی کتاب اللہ و سنت رسول علیہ الصلوۃ والسلام نزول القرآن ام پچ مسین پچ داخ موضوع بر کن انان ایت منزن نزول القرآن قرآن نازل گسن نزل القرآن اول ما نزل على رسول الله في ليلة القدر في رمضان الله تعالى ان کوری قرآن نازل رسول الله صلى الله عليه وسلم اس پہ
لیلت القدر چی رٲژ منٛز اور یۄس لیلت القدر رمضانس منٛز چھِ، امِچ کیاہ دٔلیٖل؟ قال اللہ تعالیٰ، اللہ تعالیٰ سُنٛد یہِ فرمان، اِنا انزلناہ فی لیلت القدر، اَسہِ حظ کوٚر یہِ نٲزِل تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم لیلت القدرس منٛز، اِنا انزلناہ فی لیلت مبارکہ، اور اَسہِ حظ کوٚر یہِ نٲزِل أکِس مُبارک واجنہِ رٲژ منٛز، اِنا کُننا مُنذِرین، تاکہِ تُہۍ کھوژنٲیوُکھ اَمہِ سۭتۍ، اور اَمہِ سۭتۍ گوٚو یہِ ثٲبِت بیٛاکھ چیٖز کہِ اَسہِ ووٚن راتھ قۄرآنہِ مجیٖدَس کِتھ پٲٹھۍ کَرو أسۍ تفسیٖر، اَسہِ ووٚن بہتریٖن تفسیٖر چھُ تفسیٖر القرآنہِ بالقرآن، قرآن أسۍ کَرو قرآنسٕے تفسیٖر، یَتھ آیتَس منٛز یۄس سورہ دُخانٕچ آیت چھِ، اِنا انزلناہ فی لیلت مبارکہ، اَسہِ کوٚر یہِ نٲزِل أکِس مُبارک واجنہِ رٲژ منٛز، مگر اَمہِ پَتہٕ چھُ یہِ مُطلقن آمُت، اَسہِ چھَنہٕ پَیی یہِ مُبارک واجنہِ راتھ کۄس چھِ، اور قرآنہِ مجیٖدَس منٛز یُس زَن سورہ قدر چھُ اَمہِ سۭتۍ گوٚو ثٲبِت سۄ برکت واجنہِ راتھ کۄس، سۄ چھِ اِنا انزلناہ فی لیلت القدر، سۄ چھِ شبِ قدرِ ہِنٛز راتھ، گوٚو لیلت المبارکہ تہِ چھُ سوے اور لیلت القدر تہِ چھُ سوے یَتھ منٛز قرآنہِ مجیٖد آو نٲزِل کَرنہٕ، فی ہا یُفرقُ کُلُّ اَمرٍ حکیٖم، اور اَتھ رٲژ منٛز کیٛاہ چھِ یِوان، پرٛٮ۪تھ کانٛہہ حُکُم چھُ یِوان اَتھ منٛز صٲدِر کَرنہٕ، سُہ چھِ اَسہِ پَیی یُس أسۍ سورُے قدر چھِ أسۍ پَران حظ، شہرُ رمضان الذی انزل فیہ القرآن، اور بیٚکہِ آیتہٕ سۭتۍ تہِ چھِ ثٲبِت گژھان کہِ لیلت القدر، وۄنۍ چھُ سوال یہِ گوٚو لیلت القدرِ منٛز نٲزِل، مگر بیٛاکھ سوال چھِ لیلت القدر چھِ کَر، یہِ کَتھ رٮ۪تَس منٛز چھِ، اللہ تعالیٰ کَران تَمہِ خٲطرٕ یہِ آیتہِ بیان بیان، شہرُ رمضان الذی انزل فیہ القرآن، رمضان کُس چھُ سُہ رٮ۪تھ یَتھ اَندَر قرآن گوٚو نٲزِل، خُدَّ لِلنَّاس، یہِ چھِ لُکَن ہِنٛدِ خٲطرٕ ہِدایت، وَبَیِّنَاتٍ مِنَ الْہُدَى وَالْفُرْقَانِ، اور بیٚیہِ چھِ یہِ واضح ہِدایت تہٕ واضح فُرقان فرق کَران واجٮ۪ن کِتاب، وَکَانَ عُمَرُ النبی صلی اللہ علیہ وسلم، نعم یِوان چھا سِکریٖن پٮ۪ٹھ أتھۍ، نعم، وَکَانَ عُمَرُ النبی صلی اللہ علیہ وسلم اَوَّلَ مَا نَزَلَ عَلَيْهِ أَرْبَعِينَ سَنَةً عَلَى مَشْہُورِ عِنْدَ أَهْلِ الْعِلْمِ، ییٚمہِ ساتہٕ قرآن گوٚو نٲزِل مشہوٗر یۄس اَسہِ نِش معروٗف رِوایت چھِ علماہَن ہِنٛز، سۄ چھِ یہِ چیٖز کہِ رسول اللہ صلی اللہ علیہ وسلمَس حظ آمٕتۍ 30 ؤری عُمرِ مُبارک، وَقَدْ رُوِیَ عَنِ ابنِ عَبَّاسٍ، یہِ کٔمۍ کوٚر اَسہِ نِش رِوایت کہِ نبی علیہ الصلوۃ والسلامَس میلے گۄڈنِچ وَہَے ییٚمہِ ساتہٕ 30 ؤری عُمرِ مُبارک ٲس، سیدنا عبداللہ ابن عباس، اور اَمِچ دٔلیٖل چھِ بَنکٕے فُٹ نوٹَس منٛز لیکھان اَسہِ مُصنِف اَخرجہُ البُخاری کِتابُ مَناقِب الانصار تہٕ بابُ مَبْعَثِل نبی یُس اوس تِمَن رقم 3781. وَعطاین، اِمام عطا رحمہ اللہ تہِ چھِ یِہوٚے رِوایت کَران، وَسعید ابن المسیبہِ، بیٚیہِ سعید بن مُسیب رحمہ اللہ کَران یِہوٚے رِوایت، وغیرہ بیٚیہِ باقٕے تابعیٖن وغیرہ، وَہاجِہِ سِنُّ ہِیَ الَّتِی یَکُونُ بِہَا بُلُوغُ الرُّشُد، یعنی یہِ 30 ؤری یُس عُمرِ مُبارکہِ منٛز رسول اللہ صلی اللہ علیہ وسلمَس پٮ۪ٹھ گۄڈنِچ وَہَے آیہِ نازِل کَرنہٕ، یہِ 30 ؤری عُمر چھِ آسان أکِس اِنسانَس رُشدٕچ ایج، یعنی یَتھ منٛز اِنسان سُہ گاٹُل چھُ بَنان، ہاں رُشُد چھِ تٔمِس وَنان ییٚمِس منٛز سُہ گاٹہٕ یار یی وۄنۍ، وَ کَمال العقل، اور عقلی ہُنٛد تکمیٖل چھُ گژھان اَتھ ایجہِ منٛز، وَ تَمام الادراک، اور اِدراک چھِ اَتھ منٛز مِلان، یعنی 30 وُہُر یہِ چھِ یِوان ماننہٕ اَکھ سۄ ایج یَتھ اَندَر اِنسانَس اَندَر چھِ آسان دانٲیی گہرٲیی سان آمٕژ، ہاں اَتھ ایجہِ منٛز چھِ آسان عقل کَمالَس وٲژمٕژ، اور اَتھ ایجہِ منٛز چھِ آسان اِدراک، یعنی حٲصِل کَرنُک یہِ مادہ یہِ چھُ بَڑٕ پۄختہٕ آسان، وَلَّذِی نَزَلَ بِالْقُرْآنِ مِنْ عِنْدِ اللّٰهِ تَعَالَى إِلَى النَّبِيِّ جِبْرِيل، اور یہِ کیٛاہ سا اللہ تعالیٰ ہَن یہِ قرآن نٲزِل کوٚر رسول اللہ صلی اللہ علیہ وسلم نِش، اَتھ آو یُس اَتھ ذٔریعہٕ بَنیو ہٮ۪نَس یعنی یور واتناونَس رسول اللہ صلی اللہ علیہ وسلم تام، سُہ بَنیو جِبریٖل، گوٚو جِبریٖل امیٖن علیہ الصلوۃ والسلام چھُ سُہ واحِد مَلک ییٚمہِ زَن رسول اللہ صلی اللہ علیہ وسلم تٔمۍ قرآن واتنو، احد الملائکۃ المقربین الکرام، یہِ چھُ تِمو مَلکو اَندَر یِم اللہ تعالیٰ سٕنٛدۍ ساروی کھۄتہٕ قریٖب تٔریٖن مَلک اور عزت تہٕ اِکرام وٲلۍ مَلک چھِ، کیٛازِ مَلکَن اَندَر تہِ چھِ پَنٕنۍ اَکھ لٮ۪وَل، ساروی کھۄتہٕ قُربہٕ وٲلۍ ساروی کھۄتہٕ کِرام تہٕ عزت وٲلۍ مَلکو منٛز چھُ جِبریٖل علیہ الصلوۃ والسلام اَکھ مَلک، قال اللہ تعالیٰ عن القرآن، أمِچ کیٛاہ دٔلیٖل چھِ کہِ سیدنا جِبریٖل آو علیہ الصلوۃ والسلام رسول اللہ صلی اللہ علیہ وسلمَس کُنہِ وَہَے ہٮ۪تھ، قرآنہِ مجیٖد کَران بیان، وَإِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ، یہِ حظ چھِ تنزیٖل، اور اَسہِ ووٚن راتھ تنزیٖل معنی گوٚو یہِ سِٹیجَن منٛز، ہاں مرحلہ وایِز تدریٖج، رَبِّ الْعَالَمِينَ، عالمیٖن کِس پَروَردِگار سٕنٛدِ طرفہٕ، نَزَلَ بِهِ رُوحُ الْأَمِينَ، اور یُس تۄہہِ نِش واتنو سیدنا رُوحُ الْأَمِينَن یعنی جِبریٖل أمیٖن علیہ الصلوۃ والسلامَن،
على قلبك لتكون من المنذرين تودي دي المبارك سبير تاكي توي بني لكن ام سيتن بيم كارن ويل بلسان عربي مبين اور يش ايكس واجيا عربي زبان اندر اشورا قران كي ستاري پسندر كي قران معنا گو باللفظ العربي يس عربي زبان اندر اش گو اگر ترجمه ترجمه سنن قران اردو ترجمه شنو معنا قران انگلش ترجمه شنو معنا قران بلکه قران چی باللفظ العربي اور یہ کہ مبین عربی زبان اندر گمن نوجل وقد كان جبريل سيدنا جبريل عليه الصلاه والسلام يشو من الصفات الحميده العظيمه ايمشو بڑے بہترین صفات عظمت ول صفات اللہ تعالی کی چوری ہوئی ملک رسول اللہ صلی اللہ علیہ وسلم پر وحی سوزن خاطر تکہ ایم سین صفات چی جلیل القدر صفات ایمش عظمت ول صفات من الكرم والقوه اخفی اکرام ول استوال بشی طاقت ول اور تے اس پتہ جبریل علیہ الصلوۃ والسلام متعلق یم صحیح روایت من چھ آمتن کتیا پخ کتیا پار چھ یمن شہد پار گو ام اعتبار چھ قوت واریہ زیادہ والقرب من اللہ تعالی اور اللہ تعالی شی ساری کو نزدیک والمکانت اور ایمش زبردست یا عزت و منزلت اللہ تعالی نش والاحترام بین الملائکہ اور ایمش اکرام عزت احترام ملکن درمیان والامانہ اور امانت سندر تعالی والحسن اور بہترین شکل و صورت والطهارة والباكيزة كذلك ملك شسيري باكيزة يتمشي نفسه نشباق ما جعله أهلا لأن يكون رسول الله تعالى بوهي إلى رسوله قال الله تعالى يعني مراد شيء يشيز كي رسول الله صلى الله عليه وسلم سنجد ذات مباركة سبتس وحي هتاي يعني مسنجر آو سيدنا روح الأمين ایمیش ذکر شیش قرآن مجید اسمان اینہو لکول رسول کریم یا سو چو سانیس تیمیز میسنجر ایتن چو رسول مراد رسول اللہ صلی اللہ علیہ وسلم کی ایتن چو رسول مراد جبریل امین یہ چو تیمیز چو ازت وول سون میسنجر سون پیغام سوزن وول زی قوت ایند زیل عرش مکین یمیز زبردست طاقت چو اور عرش مکین اسنش مطاع سمع امین اطاعت گزار فرما بردار امانت دار وقال تعالی ایتے پر رب کر ایم سین تاریخ بیان علمه شديد القوى رسول الله صلى الله عليه وسلم هيش نيتيم يس قوات اسندر چ زبردست زو ايكچوس زو مرجن پستوا والله تعالى علم پستوا اور ان پتن گوي مستقيم مراد چي چيز پت گئي ام سود کھڑا شاید چي واقع کس واقع يس رسول الله صلى الله عليه وسلم جبريل اس گئي يت معراج کس واقع اس مدن ملاقات وهو بالافق الاعلى اور افق چ ونا اسمانس اعلى اسمانس پر کریمو دیدار پانوین اخی چھ جنہ ایم تائی چھ پتہ ایم ساتن سب مکہ با کوسین چھ نہ سو ایت بین امسن فکان کا با کوسین او ادنا پتہ سگ ایم دون کمان نزدیک سو چھ سیدنا جبریل علیہ الصلوۃ والسلام تہ رسول اللہ صلی اللہ علیہ وسلم سو چھ او پھکس پٹ اس پھول سیدنا جبریل علیہ الصلوۃ والسلام وقال تعالی اور تیبر اللہ تعالی کرم بیان قل نزلہ روح القدس من ربک بالحق دیونی یہ روح القدس یوان ہے رب سین طرف یوزن حق حق شو یہ کلام ليثبت الذين امنوا تاكي ایمان دار روزن ثابت قدم وهدن هدایت اسپت وبشرا اور بشارت دیو للمسلمين مسلمانن یعنی فرما بردارن وقد بين الله تعالى لنا اوصاف نعم وقد بين الله تعالى لنا اوصاف جبريل اور اللہ تعالیٰ کر وضاحت ایسی سیدنا جبریل علیہ الصلوۃ والسلام سنگل اوصاف المطلق پر نہیر کے تمیش اوصاف صفات حمیدہ عظیمہ کرم قوہ قرب مکانہ احترام امانہ حسن طہارہ انچہ سری صفات کم سن سیدنا جبریل علیہ الصلوۃ والسلام سن الذی نزل بالقرآن من اندہ یس رب سن طرف اوسیمان وحیتن رسول اللہ صلی اللہ علیہ وسلم یعنی قرآن اندہ اندہ ذریعہ وتدلو علی ازم القرآن تیوچو یوسی ملک وحی ہتاو یہ ملکن ہن سردار یمس پہ وحی نازل گئی سہ بنو انبیاء کرام ہن سردار اور اس اتن پن تعلق جوڑ تمس کی حدیث مز آمت خیرکم من تعلم القرآن وعلمه گوس کائنات اندر ساری کھت بہترین علم تو بہترین انسان سہ اس پن تعلق کت جوڑ ات قرآن ست ہر کن اعتبار تیو یس رس مز یہ نازل گو سہ رات آئی بنانے رسن ہن سردار لیلۃ القدر یس ریتس مز یہ نازل گو سہ ریت آو بنانے رتن ہن سردار گو یم تہ اعتبار اٹیچمنٹ ات قرآن سا
تمہِ تمہِ اعتبار چھِ تٔمِس عظمت. وۄنۍ اگر أسۍ جُڑو اتھ قرآنس سۭتۍ اسہِ کۭژاہ عظمت چھِ تیٚلہِ. نعم تی ونان و تدلو علی اِزم القرآن, یہِ چھُ دلالت کران اللہ تعالیٰ سوٗز یہِ سپیشل ملک, ساروی کھۄتہٕ قربہٕ وول ملک, ساروی کھۄتہٕ اِکرام تہٕ عزتہٕ وول ملک, یہِ چھُ دلالت کران کہِ قرآن کِس عظمتس پٮ۪ٹھ. اور بیٚیہِ سوٗزُن انبیاء کرامن ہِنٛدِس سردارس پٮ۪ٹھ یِہوے یہِ قرآن, باقین دِتُن نبین کیٚنٛہہ یہِ, گوٚو یہِ تہِ چھُ دلالت کران قرآن کِس عظمتس پٮ۪ٹھ. و عنایتہِ ہی تعالیٰ بہِ, بیٚیہِ اللہ تعالیٰ سُنٛد خصوٗصی عنایت رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ یہِ قرآن نٲزِل کرنس پٮ۪ٹھ. فَإِنَّهُ لَا يُرْسَلُ مَنْ كَانَ عَظِيمًا, سُہ چھُ یِہوے یعنی اللہ تعالیٰ سوزِ نہٕ سِوایہِ کہِ یُس عظمت وول اوس. باقین کیازِ دیُتُن نہٕ قرآن؟ اَسہِ وون راتھ تہِ توراتس ہٮ۪کو نہٕ قرآن ؤنِتھ کیٚنٛہہ, زبوٗرس ہٮ۪کو نہٕ قرآن ؤنِتھ کیٚنٛہہ, انجیٖلس ہٮ۪کو نہٕ قرآن ؤنِتھ کیٚنٛہہ. اور ییٚمۍ یُس یہِ مُنتخب آو کرنہٕ ییٚمِس پٮ۪ٹھ یہِ قرآن نٲزِل گوٚو سُہ بنیو پانے عظمت وول. نعم الا بِعموٗر العظیٖما, سِوایہِ یِم عظمت واجنہِ کامہِ آسن. گوٚو تیٚلہِ توٚر فِکرِ قرآنہِ مجیٖد چھُ اکھ عظیٖم کلام, یہِ چھُ بابرکت کلام, یہِ چھُ کرمہٕ وول کلام, اور یُس یہِ ہیٚتھ آو سُہ چھُ پانہٕ با عظمت وول, اور ییٚمِس پٮ۪ٹھ یہِ نٲزِل آو کرنہٕ سُہ تہِ بنیو عظمت وول, سُہ تہِ بنیو اکرام وول, اور یُس یُس تہِ اتھ سۭتۍ پنُن رِشتہٕ جوڑِ تِم بنن سٲری عظمت وٲلۍ. سبحانک اللہم وبحمدک, استغفرک واتوب الیک.